پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ ریاستس اندر قٲبض بھارتکٮ۪ن جنگی جرٲیمن پٮ۪ٹھ عالمی برادری ہٕنٛز خاموشی چھِ افسوسناک آسنہٕ سۭتۍ کینٛژن سوالن زُو دِوان۔ سُہ زن گوٚو کہِ ہرگاہ کٲشرٮ۪ن ہُنٛد حقِ آزٲدی عالمی سطحس پٮ۪ٹھ ماننہٕ چھُ آمُت، تیٚلہِ کیازِ سپُد یہِ حق واگُزار کرنس منٛز از تامتھ یوٗت ژیر کہِ بھارتی حکوٗمتن کٔرۍ دٔرِنسپت فوج کہِ ذٔریعہٕ لچھِ بٔدۍ کٲشِرۍ شہیٖد، ییٚمۍ بھارتن اقوام متحدس برونٛٹھ کنہِ قراردادن ہُنٛد پاس و لحاظ کٔرِتھ کٲشرٮ۪ن سۭتۍ راے شُمٲری ہُنٛد وعدٕ پوٗرٕ کرنُک دعویٰ اوس کوٚرمُت، کیازِ سپُد نہٕ سُہ وعدٕ از تامتھ پوٗرٕ؟ کیازِ آو نہٕ کٲشرٮ۪ن سۭتۍ انصاف کرنہٕ؟ کیازِ بوٗز نہٕ بھارتن کٲشرٮ۪ن ہُنٛد مطالبہٕ یا آواز؟ تہٕ اتھ سۭتۍ پنُن حق منٛگنس پٮ۪ٹھ کیازِ چھُ غٲصِب بھارت کٲشرٮ۪ن ہٕنٛز نسل کشی کران، یتھ منٛز زن خاص طور پٔتمیو ڈایو ترٛیو ؤریو پٮ۪ٹھٕ فاشسٹ نریندر مودی دٔرِنسپت فوجس لاکم یلہٕ ترٲوِتھ؟ کیٛاہ عالمی برادری چھا کٲشرٮ۪ن بچاونہٕ حوالہٕ پننہِ ذمہٕ دٲری ہُنٛد احساس مٔشِتھ گوٚمُت یا مجرمانہٕ غفلتٕچ شکار، ییٚلہِ زن نازی ہٹلر سُنٛد چیلہٕ نریندر مودی کٲشرٮ۪ن خلاف وحشیانہٕ کاروٲیَن منٛز دۄہ کھۄتہٕ دۄہ تیزی أنِتھ چھُ؟ دٔرِنسپت بھارتی فوجن کٔرۍ سٲدروار خوٗنی کاروٲیَن منٛز بیٚیہِ صرف پٔتمِس رٮ۪تس دوران زٕ درجن کھۄتہٕ زیادٕ کٲشِرۍ شہیٖد۔ ییٚلہِ أسۍ وٕچھان چھِ کہِ درُس ریاستس اندر چھُ جایہِ جایہِ غٲصِب بھارتی فوج کٮ۪ن جنگی جرٲیمن منٛز ملوث آسنٕکۍ ثبوٗت موجوٗد، ییٚمہِ حوالہٕ زن انسٲنی حقوٗقن ہٕنٛزو عالمی تنظیٖمو تہِ بار بار رپورٹ برونٛٹھ کُن چھِ أنۍمٕتۍ، یُس زن بھارتی سامراجس ناگوار چھُ۔ تہٕ یِہوٚے چھُ وجہ کہِ بھارت چھُ انسٲنی حقوٗق چٮ۪ن عالمی تنظیٖمن مقبوضہٕ ریاستہٕ کٮ۪ن حالاتن ہُنٛد جٲیزٕ نِنہٕ حوالہٕ ٹھوٚر تھٲوِتھ ریاستٕکۍ دروازٕ بنٛد کٔرِتھ، تاکہِ یوٗت نہٕ تیوٗت روزِ بھارتہٕ کٮ۪ن سیاہ کرتوٗتن وُرُن۔ اوے پزِ عالمی برادری دُدلٲلۍ پالیسی تہٕ مجرمانہٕ خاموشی الگ کُن ترٲوِتھ کٲشرٮ۪ن ہٕنٛدِس حقس منٛز آواز تُلٕنۍ، تاکہِ جنگی جرٲیمن منٛز ملوث بھارتس یی سزا دِنہٕ تہٕ مظلوٗم کٲشرِس عوامس سۭتۍ سپدِ انصاف۔